ٹاٹھیو بچو، السلام علیکم۔ کشمیٖری کَڑان ایٹتھٕکۍ بچہِ پنٕنۍ کِتاب۔ تَتھ پٮ۪ٹھ چھِ یہِ شیخ حمزہ مخدوٗم۔ اَتھ پٮ۪ٹھ چھُ اَسہِ لیکھُن اکھ اکھ پیراگرٛاف یِمَن پٮ۪ٹھ۔ حضرت شیخ حمزہ مخدوٗم کشمیٖری۔ حضرت شیخ حمزہ مخدوٗم چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ؤلی اللہ۔ تِمَن چھِ محبوب عالم تہٕ سلطان عارفیٖن تہِ وَنان۔ زیادٕ پَہَن چھُ مخدوٗم صٲب ناو یاد یِوان کرنہٕ۔ تِم چھِ 900 ہِجریَس منٛز زاے زۄنگیر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ باب صٲبَس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ کٔشیٖرِ ہُنٛد اوس سُہ بوٚڑ ؤلی اللہ۔ تٔمِس ہسا اوس محبوب عالمہٕ عارفیٖن سۭتۍ وَننہٕ یِوان۔ زیادٕ پَہَن ٲسِس مخدوٗم صٲب ناو یاد کرنہٕ یِوان۔ تِم ٲسۍ 900 ہِجریَس منٛز زۄنگیر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ باب صٲبَس اوسُکھ ناو عثمان تہٕ ماجہِ ٲسٕکھ ناو مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ پَتہٕ چھِ بیٛاکھ، کانٛہہ پرٛٲنۍ مسجد، جامع مسجد سرینگر گٔے بٔڑ مٔشیٖد۔ سرینگرٕچ جامع مسجد بٔڑ مٔشیٖد بنٲو سلطان سکندرن 1402 عیسویَس منٛز، ییٚلہِ یہِ 1497 عیسویَس منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ سلطان محمد شاہ سُنٛد فوجی کمانڈر، ییٚمِس ابراہیم مٲگرے ناو اوس، کرے مسجد نَیہِ سرٕ تعمیٖر۔ مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ 1474 عیسویَس منٛز بیٚیہِ نار سۭتۍ شہیٖد تہٕ تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرو مہاراجن سٕنٛدِ زمانہٕ پٮ۪ٹھ از تام آیہِ اتھ واریاہہِ پھِرِ مرمت کرنہٕ، دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ دَپان شیخ سلطان، سرینگرٕچ جامع مسجد ہسا ٲس بٔڑ مٔشیٖد۔ سۄ ٲس سلطان سکندرن بنٲومٕژ 1402 عیسویَس منٛز۔ 1497 عیسویَس منٛز لوٚگ تَتھ نار، گٔے سُہ شہیٖد۔ سلطان محمد شاہ سٕنٛدۍ فوجن کمانڈر، ییٚمِس ابراہیم مٲگرے ناو اوس، تٔمۍ ہسا بنوو یہِ بیٚیہِ نَیہِ سرٕ، کٔرٕن تعمیٖر۔ مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نارٕ سۭتۍ شہیٖد۔ گٔے یہِ بیٚیہِ اَکہِ لٹہِ نارٕ سۭتۍ شہیٖد۔ 17 ؤرین آیس دُبارٕ تعمیٖر کرنہٕ۔ ترٛیٚیہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانس 1474 عیسویَس منٛز بیٚیہِ نارٕ سۭتۍ شہیٖد۔ گٔے پتہٕ 1474 عیسویَس منٛز دٔز بیٚیہِ نارٕ سۭتۍ۔ 3 ؤہٕرۍ کوٚرُکھ ڈوگرٕ مہاراجن زمانس پٮ۪ٹھ از تام آیہِ واریاہہِ پھِرِ مرمت کرنہٕ۔ پتہٕ کٔرہَس بیٚیہِ واریاہ مرمت۔ دیوار بندی تہِ آیس کرنہٕ۔ بُرزٕ پش آس بدلاونہٕ تہٕ پشس آس بیٚیہِ ٹیٖن دِنہٕ۔ بچو، تُہۍ تُلزیو یہِ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرۍزیو یاد۔ باقٕے وسلام۔